اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزیُک یُس ٹاپِک چھُ اَسہِ، سُہ چھُ اَسہِ اَیر اینڈ واٹر، یُس ایلیمنٹری کلاس کٮ۪ن بچن خٲطرٕ اکھ جنرل ٹاپِک چھُ۔ ٹاٹھے بچو، اَیر اینڈ واٹر، ساروِیو برونٛہہ زانو أسۍ اَمہِ سبقُک کمپوزِشن آف اَیر۔ بچو، تۄہہِ چھِ پتہ، یُس اَیر چھُ، it is mixture of gases۔ اَتھ منٛز چھِ واریاہ گیسن ہُنٛد رل۔ ساروی کھۄتہٕ زیادٕ تعدادس منٛز یُس گیس چھُ، سُہ چھُ بچو نائٹروجن۔ نائٹروجن چھُ اَتھ منٛز اپروکسِمیٹلی 78%۔ تَمہِ پتہٕ یُس بیٛاکھ گیس چھُ، سُہ چھُ آکسیجن، ییٚمِچ مقدار 21% چھُ۔ یِتھَے پٲٹھۍ چھُ اَتھ منٛز کاربن ڈاے آکسائیڈ، باقی گیس، واٹر ویپرس تہٕ ڈسٹ پارٹیکلز۔ ٹاٹھے بچو، پرٛٮ۪تھ کُنہِ گیسَس چھِ اللہ تعالیٰ ہَن پنٕنۍ اکھ خاص افٲدیت تھٲومٕژ۔ یُس نائٹروجن چھُ، نائٹروجن چھُ نار ژھٮ۪وراونَس منٛز مدد کران۔ اَمہِ علاوٕ چھُ نائٹروجن فِکس گژھان زٔمیٖنَس منٛز، کُلۍ کھالان چھِ اَتھ، تہٕ یہِ چھُ کُلٮ۪ن منٛز تہِ واریاہ مُفیٖد اَکہِ نیوٗٹرنٹٕچ کٲم دِوان۔ یِتھَے پٲٹھۍ چھُ بچو آکسیجن۔ آکسیجن چھُ تۄہہِ پتہ، یہِ چھُ تمام اینیملز تہٕ پلانٹس ریسپریشنس منٛز چھُ یِمن یہِ مدد دِوان۔ گوٚو، ریسپریشن گوٚو، یُس غذا أسۍ کھٮ۪وان چھِ، سُہ چھُ برٛیک ڈاوُن گژھان، تَتہِ چھِ انرجی نیران۔ گوٚو، سُہ یُس ایرابِک ریسپریشن چھُ، تَتھ منٛز چھُ آکسیجن واریاہ اہم رول ادا کران۔ یِتھَے پٲٹھۍ چھُ آکسیجن نار زالنَس منٛز تہِ مدد کران۔ کاربن ڈاے آکسائیڈ، تۄہہِ بچو پتہ، یہِ چھُ فوٹوسِنتھسس منٛز ضروٗرت لگان۔ پلانٹ چھُ پننیو سٹومیٹا ذٔریعہٕ کاربن ڈاے آکسائیڈ چٮ۪وان تہٕ اَمہِ سۭتۍ چھِ پتہٕ یِم پنُن غذا بناوان، یَتھ أسۍ وَنان چھِ فوٹوسِنتھسس۔ یِتھَے پٲٹھۍ چھِ بچو اَتھ منٛز واٹر ویپرس، گوٚو یُس واٹر سائیکل اَسہِ گژھان چھُ، واٹر سائیکل، یَتھ منٛز مثال آب چھُ زٔمیٖنَس پٮ۪ٹھ، سمندرن منٛز، کۄلن منٛز، یِتھَے پٲٹھۍ باقین تالاب وغیرہ یِمن منٛز یہِ آب چھُ ایواپریٹ گٔژھِتھ ہیوٚر کھسان، تَتہِ چھُ اَتھ گژھان کنڈنسیشن تہٕ in the form of rain چھُ یہِ بیٚیہِ واتان زٔمیٖنَس پٮ۪ٹھ۔ اَتھ چھِ وَنان أسۍ، یہِ گوٚو واٹر سائیکل۔ یہِ اوس بچو اکھ لۄکُٹ مۄکُٹ انٹروڈکشن، کمپوزِشن آف اَیر۔ مےٚ چھِ اُمید تۄہہِ آسہِ سمجھ آمُت۔ تہٕ یُس اَسہِ بیٛاکھ ٹاپِک اَمہِ سبقُک چھُ، سُہ چھُ ایٹماسفِیَر۔ تہٕ انشاءاللہ پَرو أسۍ یہِ بیٚکِس ویٖڈیوَس منٛز۔ بِہِو خۄدایَس حوالہٕ، السلام علیکم۔